تمس کیاہ غم بسن راوس تہٕ راوس کیاہ تمس کیاہ غم بسن راوس تہٕ راوس کیاہ سُہ پانس مس بہے باوس تہٕ باوس کیاہ یہِ سورُے جان دِل چھُ تٔمۍ سُنٛدُے احسان یہِ سورُے جان دِل چھُم تٔمۍ سُنٛدُے احسان بہٕ پادن تل سر ترٛاوس تہٕ ترٛاوس کیاہ تٔمِس سورُے بنن گُدرُن أچھن تل نیوٗم تٔمِس سورُے بنن گُدرُن أچھن تل نیوٗم ژٕ وَن تم یاد بہے پاوس تہٕ پاوس کیاہ تٔمِس یُن آز مگر چھُم چھون حلم کر کیاہ تٔمِس یُن آز مگر چھُم چھون حلم کر کیاہ دپان چھُس برٛونٛٹھ کَنہِ بہے ترٛاوس تہٕ ترٛاوس کیاہ دپان چھُس برٛونٛٹھ کَنہِ بہے ترٛاوس تہٕ ترٛاوس کیاہ سُہ پانس مس بہے باوس تہٕ باوس کیاہ تٔمِس کیاہ غم بہٕ زَنہٕ راوس تہٕ راوس کیاہ